صحابہٕ صٲب ٲسۍ پران نٮ۪مازِ منٛز یہِ دروٗد تہِ۔ ہُہ تہِ چھُ بُخٲری شریٖفس منٛز، یہِ تہِ چھُ بُخٲری شریٖفس منٛز۔ یہِ چھُ پوٗنٛژِم حدیث، یِمو پوٗنٛژِم دروٗد شریٖف، یتھ بُخٲری شریٖفس منٛز 6360 حدیث مبارک۔ امام بُخٲرین پانس پٮ۪ٹھ سند واتنٲومٕژ صحابی جلیل عمرو بن سلیم زرقی رضی اللہ عنہ۔ یِہوٚے فرماوان، آیہِ صحابہٕ صٲبن ہٕنٛز گیٚڈ در خدمت نبی، عرض کوٚرُکھ، السلام علیک یا رسول اللہ۔ اگر وۄنۍ کانٛہہ وَنہِ درود ابراہیم یوت چھُ درود شریف، سُہ چھا بِچارٕ بے علم کِنہٕ علمہٕ وول؟ بے علم۔ تٔمۍ چھُنہٕ بُخٲری شریف بوٗزمُتُے زانٛہہ۔ تٔمۍ چھُنہٕ تیٚلہِ بُخٲری شریف، سُہ چھُ رَٹ لگٲوِتھ کہِ درود ابراہیم یوت چھُ درود شریف۔ پٮ۪ٹھٕ چھُ تہمت لاگان اسلامس، قرآن مجیدس، کہِ نبیَن ہسا فرموو نہٕ، نعوذ باللہ، نعوذ باللہ، یہِ چھُ بوٚڑ درود۔ دَپُس تَلا اَتھ وَن عربی پٲٹھۍ، نبیَن فرمووا کٲشِر پٲٹھۍ یہِ ژےٚ یوت؟ یِم چھِ یہِ ٹاڑباز کٲشِر وٲعظ۔ یِمن چھِ عربی چہِ اکھ رژھ پَے، اردو وٕچھ نہٕ، چِجایے کہِ عربی۔ عربی زبان چھِ، عربی دیٖن چھُ، قرآن مجیدٕچ تفاسیرن ہٕنٛز، احکام اسلامن ہٕنٛز، احادیث مبارکن ہٕنٛز شرحن ہُنٛد کوٗنٛز۔ کُنٛز چھے اَتھس کٮ۪تھ، یہِ یی کھولنہٕ، کُنٛز چھے نہٕ کِہیٖنۍ، یہِ یی نہٕ کھولنہٕ۔ وۄنۍ چھُنہٕ ضروٗری کینٛہہ، خۄدا فرماوان سٲنِس نبیَس۔ صلی اللہ علیہ وسلم۔ ضروٗری نہ حض چھُنہٕ یہِ آسہِ کُنٛزِ وول۔ دۄن جایَن کوٚرنَس بیان، سورہ انبیاہَس منٛز گۄڈٕ، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ چھَو نہٕ کُنٛز اَمِچ، کِہیٖنۍ پَرواے چھُنہٕ۔ پَنٕنۍ پَنٕنۍ کٲم چھےٚ سارنٕے۔ ییٚمِس کُنٛز چھےٚ، سُہ تٔمۍ سٕے ؤنِو۔ چھا ٹھیٖک؟ اَہَن۔ یہِ کھولہِ سُہ، ییٚمِس اَتھِ کُنٛز آسہِ۔ عربی زبان چھےٚ قرآن مجیدٕچ شرحن ہٕنٛز تہٕ دیٖنِ اسلامٕچ فہمٕچ کُنٛز۔ دیٖنِ اسلام پوٗرٕ پٲٹھۍ فہم یی نہٕ، مکمل فہم یی نہٕ انسانس یِتھ کٔنۍ پزِ ہس یُن، یوٚتام نہٕ أمِس اَمِچ کُنٛز آسہِ۔ سۄ گٔے عربی زبان۔ کیٛاہ گٔے؟ عربی زبان۔ سُہ آسہِ کُنہِ دارالعلومس منٛز، یہِ آسہِ نہٕ زانٛہہ پران کٲشُر۔ اگر یہِ پران آسہِ کٲشرٮ۪ن کٲشُر، یہِ آسہِ گۄڈٕ پران عبارت۔ صحابہٕ صٲب ٲسۍ پران نٮ۪مازِ منٛز یہِ دروٗد تہِ۔ ہُہ تہِ چھُ بُخٲری شریٖفس منٛز، یہِ تہِ چھُ بُخٲری شریٖفس منٛز۔ یہِ چھُ پوٗنٛژِم حدیث، یِمو پوٗنٛژِم دروٗد شریٖف، یتھ بُخٲری شریٖفس منٛز 6360 حدیث مبارک۔ امام بُخٲرین پانس پٮ۪ٹھ سند واتنٲومٕژ صحابی جلیل عمرو بن سلیم زرقی رضی اللہ عنہ۔ یِہوٚے فرماوان، آیہِ صحابہٕ صٲبن ہٕنٛز گیٚڈ در خدمت نبی، عرض کوٚرُکھ، السلام علیک یا رسول اللہ۔ فرمووُس، یا رسول اللہ، کیف نصلی علیک؟ اَسہِ فرمٲوتو حض، أسۍ کِتھ پٲٹھۍ پرو درود شریف؟ قال، یعنی نبیَن فرموو، صلی اللہ۔ قولوا، تُہۍ ٲسۍزیو پران، اللهم صل على محمد وأزواجه وذريته۔ عائشہ صدیقہ، خدیجۃ الکبریٰ، ام سلمہ، ذریته، حسین سُنٛد نیٚچوٗ۔ حسین سُنٛد، حسین نہٕ کُنی، حسین سُنٛد نیٚچوٗ۔ ذریت گٔے نا سۄے۔ اہن حض۔ بیٚیہِ، كما صليت على آل إبراهيم، ابراہیم سایڈس، آلِ ابراہیم۔ اہن حض۔ تۄہہِ گوٚو بوزُن، اہن حض۔ آلِ ابراہیم کم گٔے؟ پیغمبر۔ اصل درس حدیث چھُ آز۔ آلِ ابراہیم کم گٔے؟ پیغمبر۔ آلِ ابراہیم گٔے نہٕ یِم بدنصیب، بدبخت، جعل ساز و دغاباز اسرائیل کینٛہہ، نعوذ باللہ۔ واریاہن چھُ کنسپشن۔ اردو پران واریاہ، بکواس پران۔ دپان تیٚلہِ چھِ آلِ ابراہیم یِمن۔ گوٚو شیطٲنی کلام۔ آلِ ابراہیم گٔے تِم حضرت ابراہیم سٕنٛز تِم نیٚچوۍ، سۄ ذُریت یِم خۄدایَن بنٲوۍ حضرات انبیاء۔ انبیاء۔ تِمنٕے کُن چھُ اشارٕ کران محمد رسول۔ صلی اللہ علیہ وسلم۔ مگر ییٚتہِ تِم تھوٚوُن سایڈس ابراہیم۔ فرمووُن، كما صليت على آل إبراهيم۔ آلِ ابراہیمُک گۄڈٕنیُک پیغمبر کُس چھُ؟ محمد۔ پانہٕ ذاتِ مقدس محمد۔ صلی اللہ علیہ وسلم۔ بیٚیہِ آو اَپٲرۍ۔ وبارك على محمد وأزواجه وذريته، دوٚیِم جملہٕ۔ بیٚیہِ برکت حضرت محمدس، صلی اللہ۔ بیٚیہِ ازواج مطہراتن، سبحان اللہ۔ بیٚیہِ ذُریتس۔ سبحان اللہ۔ كما باركت على آل إبراهيم۔ بیٚیہِ نہٕ کِہیٖنۍ، حضرت ابراہیم، بیٚیہِ آلِ ابراہیم۔ إنك حميد مجيد۔ صحابہٕ صٲبن ہُنٛد طاقت اوسا؟ حسین کتہِ چھُ ییٚتٮ۪تھ؟ اتٮ۪تھ کتہِ چھُ آلِ محمد یا رسول اللہ؟ نبی چھُ مۄختار، اتٮ۪ن تھوٚو سایڈس۔ حالانکہ اتٮ۪تھ تہِ یی، ییٚمِس دسترس آسہِ، تٔمِس چھِ خبر اتٮ۪تھ کتٮ۪تھ آو آلِ نبی۔ مگر بظٲہِر آوا، یہِ گوٚو حدیث مبارک، بخاری شریف حدیث مبارک 3600۔ ہُہ چھُ رٹھ لگٲوِتھ ان پڑھ، دپان چھُ درود ابراہیم چھُنہٕ، بس یُتُے چھُ، مےٚ چھُنہٕ کِہیٖنۍ۔ ساسہٕ بٔدۍ قٕسم چھِ درود شریفس۔ اکھ درود فرموو نہٕ پیغمبر خدایَن کِہیٖنۍ۔ صحابہٕ صٲبو بنوو سُہ پانے۔ یہِ کِتھ کٔنۍ بنووُکھ پانے؟ پانے بناوُن چھُ لۄکٕٹ کتھ۔ اتھ کوتاہ گژھِ آسُن عربیَس منٛز دسترس؟ اتھ کوتاہ گژھِ آسُن اللہ تعالیٰ پوٚژمُت امہِ کہِ زبانہِ؟ توے چھِ أسۍ بار بار ونان، اللغة العربية مفتاح القرآن والسنة۔ یعنی مفتاح کُز چھےٚ یہِ عربی زبان قرآن و سنتٕچ۔ امہِ خٲطرٕ چھُنہٕ کانٛہہ امام صٲب۔ امام صٲب سورہ کٔرِنۍ یاد تہٕ درٛاو۔ کٲشِر سرینگرٕ کٮ۪ن۔ یہِ کیٛاہ کرو؟ تقدیٖرٕچ کتھا۔ سورہ 8، 10 کٔرِنۍ یاد، بنوو امام صٲب سنتہِ مبارک تہٕ پکان۔ وَلہٕ حظ پَرٕ دارا، أسۍ کَتہِ چھِ یَتھ سُہ گژھِ آسُن کلیٖل، گۄڈٕ گژھِ اَتھ آسُن ہُہ۔ ندوۃ العلماءس منٛز بوٗز مےٚ، دوٚپُکھ، یہِ نَے اوسُے نہٕ حنفیہ کالجہِ تَتہِ، یہِ چھُنہٕ حنفیہ کالج۔ دوٚپُکھ، یہِ کَتہِ اوس؟ یہِ ژےٚ چھُے خۄدا کوٚرمُت، یہِ چھُ بہتر۔ وسالت رسول خدا۔ صلی اللہ علیہ وسلم۔ یہِ گوٚو بخاری شریف، کٕہٕنۍ چھُنہٕ وَنان بخاری شریفس ہسا چھِ، یہِ درود شریف ہسا چھُ بخاری شریفس منٛز گۄڈٕ پانٛژھ قٕسم نبیَن پانے فرمومُت۔ یُس تۄہہِ آز پوٚرُو کٔژِم؟ پوٗنٛژِم۔ یہِ چھُ 6360 حدیث مبارک۔ کانٛہہ صحابہٕ صٲب ووٚتھ نہٕ، یا رسول اللہ، آلِ محمد ہے کُنی تھوٚوُتھ نہٕ۔ ہے یا رسول اللہ، تۄہہِ نے حسین تھوٚوُ نہٕ کُنی، حسین کَتہِ، فاطمہ کَتہِ؟ ہے، أسۍ چھِ پَران آلِ، اللهم صل على محمد وعلى آل محمد۔ اس میں نہیں ہے، نبی چھُ مۄختار۔ یہِ بوٗزِو وۄنۍ ترجمہٕ تۄہہِ نٮ۪ماز ہیٚژٕن واتٕنۍ۔ اللہ تعالیٰ کَرِ عنایت۔ درود شریف بَنٲوۍ صحابہٕ صٲبَن واریاہ۔ ساسَن منٛز چھُ ڈیر۔ بخاری شریف منٛز چھُ۔ مثلاً، اَسہِ چھِ طالب علم چھِ سایہِ ستہ آسان۔ یوٚتام أسۍ پَرو، تِم مےٚ ڈگری۔ سُہ چھُنہٕ مولوی صٲب کِہیٖنۍ۔ سُہ ٲسۍ تَن کُنہِ تہِ مذہب۔ سُنی چھُ وَنان۔ سُنی مولوی بَنہِ نہٕ کٕہٕنۍ توٚتام، یوٚتام نہٕ سیاہِ ستہ پَرِ۔ اَہَن۔ ابو داؤد چھُ، ترمذی چھُ، مشکات چھُ، بخاری شریف چھُ، مسلم شریف چھُ، یِم چھِ آسان پَرِمٕتۍ ڈگری ہولڈر۔ اَسہِ چھِ درسن پَرِمٕژ، الحمدللہ، مےٚ چھُ سلفیہ کالجَس منٛز پوٚرمُت، یا الحمدللہ، برکت وُنہِ چھِ زِندَے سُہ، مگر سلفی صٲب۔ یہِ کوٚر مےٚ شایع، باقٕے چھِنہٕ علم۔ مگر باقٕے چھُ درود شریف دسترس آسہِ۔ صحابہٕ صٲب ٲسۍ پَران، اللهم صل وسلم وبارك على النبي الأمي العربي القرشي الهاشمي المكي المدني التهامي المدري۔ یہِ ٲسۍ صحابہٕ صٲب پَران درود شریف۔ سبحان اللہ۔ تَمہِ دۄہ تھوٚو مےٚ یاد۔ سبحان اللہ۔ دوٚپ نہ۔ ییٚمہِ دۄہ یہِ اَتھ ریلیونٹ بوٗز مےٚ فرماوان حضرت محمد رسول اللہ۔ ییٚتہِ شرح بخاریَس منٛز امام ابن حجر عسقلان کران بیان، بیٚیِس والیومس منٛز، کہِ نبیَن ہسا فرموو، یَتھ اُمی آسیو، سُہ چھُ مےٚ ٹوٹھ۔ سبحان اللہ۔ یَتھ درودس آسیو اُمی، سُہ چھُ مےٚ ٹوٹھ۔ پتہٕ لیوٚکھ اکھ اقتباس امام ابن حجر عسقلانیَن، مےٚ گوٚو سٮ۪ٹھاہ خۄش۔ اتھ منٛز چھِ واریاہ فضیلت۔ مُدری چھُ نبیَس لقب۔ صلی اللہ علیہ وسلم۔ یاسین چھُنہ، مُزمل چھُ۔ یِتھَے کٔنۍ چھُ نبی صٲبَس اکھ لقب مُدری۔ مُدر چھُ اکھ بوٚڑ بار عزت دار قبیلہٕ اوسمُت۔ تَتھ قبیلَس سۭتۍ چھِ نسبت رسول خدا۔ صلی اللہ۔ تَوَے چھُ نبیَس فرماوان مُدری۔ صلی اللہ۔ اگر کُنہِ جایہِ چھُ وَنان حضرت مُدری، صلی اللہ علیہ وسلم، سون نبی۔ صلی اللہ۔ ہاشمی ہو، عربی، قریشی، ہاشمی، یِتھَے کٔنۍ چھُ مُدری۔ صلی اللہ۔ یَتھ اُمیَس تحت چھُ أمۍ صحابہٕ صٲبَن پوٚر ییٚمۍ امام ابن حجر عسقلانیَن أکِس صحابہٕ سُنٛد ووٚنمُت، ییٚلہِ ہسا نبی صٲبَن فرموو، مےٚ چھُ اُمی زیادٕ ٹوٹھ، لفظ اُمی چھُ مےٚ درودس منٛز زیادٕ۔ تٔمۍ لیوٚکھ، مےٚ روٗد یاد، نبی سٕنٛز وسالت ییٚلہِ آسہِ، پرواے کیٛاہ چھُ؟ اللهم صل وسلم وبارك على النبي الأمي العربي القرشي الهاشمي المكي المدني التهامي المدري۔ تہام چھِ وَنان عربی زبٲنۍ منٛز مکہ معظمس۔ نبی چھُنہ مکی۔ تهامي المدري كما سيد الأنبياء والمرسلين جد الحسن والحسين إمام المرسلين سيد ولد آدم محمد رسول الله۔ یہِ اوس دۄہے درود شریف پران واریاہ بزرگان دین۔ صحابہٕ صٲبو بنوو گۄڈٕنیُک یُس پانہٕ بنوو صحابہٕ صٲبو ٹرٛیچ کوٚر درود شریف، سُہ گوٚو صلی اللہ علیہ وسلم۔ نتہٕ چھُنہٕ نبی صٲبن کُنہِ جایہِ فرمومُت کہِ میون نامِ مُبارک پٔرِتھ ٲسۍزیو، بوٗزِتھ ٲسۍزیو تُہۍ پران۔ صلی اللہ۔ ؤنِو سٲری۔ صلی اللہ۔ کُنہِ جایہِ چھُنہٕ۔ یہِ کم ٲسۍ مگر پران؟ صحابہٕ صٲب۔ بیٚیہِ تہِ چھُنہٕ نعوذ باللہ گۄناہ چھُ حساب سۭتۍ۔ اکثر اوس پران عبداللہ بن مسعود رضی اللہ عنہ۔ سُہ اوس پران صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ یہِ گوٚو، واقعہ کربلا گوٚو، پتہٕ کوٚر صحابہٕ صٲبو رینج چینج، صحابہٕ صٲبو أنۍ تبدیٖلی، دوٚپُکھ نہ، یہِ گوٚو، یہِ اَسہِ پٮ۪ٹھ آو ظُلم کرنہٕ۔ تِمو پوٚر صلی اللہ علیہ وآلہ وسلم۔ أسۍ چھِ پران درود السلام حضرت حسینس۔ یہِ اوس صحابہٕ، یہِ روٚچھمُت اوسُکھ نہٕ یہِ۔ غرض کہِ حدیث مبارک، یِم چھِ یِم حدیث شریف، یِم بوٗزِو تُہۍ حدیث مبارک، اتھ کۭژاہ فضیلت چھِ۔ یہِ کر گوٚو نٲزِل یہِ حدیث، یِم حدیث مبارک؟ یہِ اوس ماہِ شعبان۔ کیٛاہ اوس؟ ماہِ شعبان۔ ماہِ شعبانسٕے منٛز اوس سٮ۪ٹھاہ خۄش محمد رسول صلی اللہ علیہ وسلم۔ أتھۍ منٛز چھِ أسۍ کران گۄناہ۔ شعب چھِ ونان عربی زبٲنۍ منٛز بیٚیہِ پھِرنس تہٕ پھِرنس۔ اکھ لوٹہٕ تُل، سُہ بہٕ تۄہہِ ہیٚچھناوان لنٛگویج ہُنٛد۔ اکھ لوٹہٕ تُل، لگوو بیٛاکھ، بیٛاکھ لوٹہٕ تُل، مگر تھکہٕ تھکہٕ، لگوو بیٛاکھ۔ اتھ چھِ ونان شعب۔ کیٛاہ چھِ ونان؟ شعب۔ عربی زبٲنۍ منٛز۔ شعبان فرماوان حضرت محمد صلی اللہ۔ يصب الله رحمته مرارا۔ پھِرِ پھِرِ چھُ خۄدا رحمت پھِران۔ اتھ رٮ۪تس برابر یوٚتام ماہِ رمضانُک ہلال نیرِ۔ توے فرمووُکھ، امہِ دۄہ گوٚو نٲزِل یہِ آیہِ کریم۔ کُس آیہِ کریم گوٚو نٲزِل؟ سورہ احزاب۔ کمہِ رٮ۪تہٕ؟ ماہِ شعبان۔ کُس آیہِ گوٚو نٲزِل؟ اعوذ باللہ من الشیطان الرجیم۔ ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ حضرت ابراہیم یوت گژھِ نہٕ پرُن کینٛہہ، رٹھ لگاوٕنۍ، تیٚلہِ چھِو تُہۍ اکھ کن ژٹان اتھ، اکھ تہہ چھِو تُہۍ اتھ کھٮ۪وان۔ وسلموا تسلیما۔ سلام پٔرِو اے نبی سٕنٛدیو داغدارو، أمِس تاجدارس پٮ۪ٹھ پٔرِو سلام، سلام پڑھنے کی طرح۔ تیٚلہِ کمٕے پہن فِکرِ یِیہِ۔ ییٚمِس اردو تہِ آسہِ، تٔمِس ترِ فِکرِ اصل۔ سلموا تسلیما، سلام پڑھو، سلام پڑھنے کی طرح۔ شارح فرموو نا حض یہِ مداح۔ یِم چھِ نعوت، یعنی نعت تہِ پٔرِو، تسلیما، لقب سان پٔرِو سلام۔ نتہٕ پرِ، وَنہِ خۄدا سلموا علی۔ اکھ پٔرِو درود، بیٚیہِ پٔرِو سلام۔ یعنی ووٚن نہ، یوں ہی سلام نہٕ، تسلیماً تھوٚونس۔ سلام پڑھنے کے لحاظ سے، سلام پڑھنے کی طرح سلام پڑھو۔ یہِ چھُ اَسہِ تہِ چھُ عربیَس منٛز یہِ محاورٕ آسان، اس نے اس کو مارا مارنے کی طرح۔ أمِس چھُ تَگان بوزُن، أمِس چھُ لوگمُت واریاہ۔ جناب، اس نے کھایا کھانے کی طرح۔ دَپان، اے، أمِس چھُ کھیوٚمُت واریاہ۔ اَکہِ جملہٕ سۭتۍ توٚر أمِس فِکرِ۔ أمۍ ووٚن نہٕ أمِس، اس نے بہت کھایا۔ ما ووٚننَس۔ دوٚپنَس، اس نے کھایا کھانے کی طرح۔ أمِس چھُ ادب زانان، اردو ادب، کٲشُر ادب، عربی ادب، دوٚپُن، أمِس چھُ کھیوٚمُت تیٚلہِ واریاہ۔ سلام پڑھو، سلام پڑھنے کی طرح۔ سلموا تسلیما۔ اگر درود ابراہیم یوت ژےٚ پوٚرُتھ، ژےٚ پوٚرُتھ نہٕ تیٚلہِ سلام کینٛہہ، فرض کوٚرُتھ نہٕ مکمل کینٛہہ۔ یہِ چھُ فرض۔ یا ایھا الذین آمنوا صلوا علیہ وسلم۔ تھٲیِو أتی تہِ۔ یا ایھا الذین آمنوا صلوا علیہ۔ چھا ٹھیٖک؟ أمِس پٔرِو درود۔ وسلموا تسلیما۔ یہِ گوٚو سینٹنس۔ یا ایھا الذین آمنوا کتب علیکم الصیام۔ یہِ چھُنہٕ سینٹنس۔ چھا ٹھیٖک؟ یا ایھا الذین آمنوا اذا نودی للصلاۃ، یِم گٔے فرٲیضن۔ آلو کمن چھُ؟ ییٚلہِ أسۍ آسو داغدار یہِ نبی صلی اللہ علیہ وسلم، تیٚلہِ چھُ اَسہِ آلو۔ ہُتہِ چھُ فرض، یہِ تہِ چھُ فرض۔ یِم گٔے، ییٚلہِ آلو چھُ گژھان، یا ایھا الذین آمنوا، اَمہِ ساتہٕ چھُ روزان داغدار یہِ نبی کھڑا، أتھۍ مےٚ چھُ آلو۔ یا چھُ مےٚ آلو۔ اے تِمو لوٗکو، یِم گرِ ٲسۍ سیوٚد گول مشغوٗل، اچانک گوٚو یِمن آلو، انی رسول اللہ الیکم جمیعا۔ اے، بہٕ چھُسو خۄداے سُنٛد رسول۔ کُسُک، کُسُک، کُسُک کلا؟ اچھا، افزا تہِ بوٗز نہٕ أمۍ سٕنٛز زانٛہہ، خیانت دٲری بوٗز نہٕ أمۍ سٕنٛز زانٛہہ۔ اَدٕ یِمن نصیٖبت، یِمو دوٚپ، اَدٕ کیٛاہ؟ گوٚو، اَتھ حظ وَن حظ، وۄنۍ کیٛاہ چھُ فرماوُن؟ دوٚپنکھ، لا الہ الا اللہ۔ گۄڈٕ کَس کَڑُتھ پَژھ؟ نبی صلی اللہ علیہ وسلم۔ وَن۔ نبی صلی اللہ علیہ وسلم۔ نۄقطہٕ آسان اِسلامَس منٛز۔ پَژھ کٔرِتھ نبی حظ۔ صلی اللہ علیہ وسلم۔ دوٚپُن، قولوا لا الہ۔ اے مکہ کیو بازرو، بازارِ عکاظ کیو دُکاندارو، بوٗزِو، انی رسول اللہ جمیعا۔ کُن فرمومُت نبی چھُس بہٕ؟ نہ، سُہ گٔے نبوت پتہٕ۔ گۄڈٕ ہُمِس ہٮ۪مہٕ ژےٚ دِمَے، غریٖب چھُکھ، فقیٖر چھُکھ، لڑایہِ گٔیی رٮ۪تھ، رٮ۪تو رٮ۪تھ گوٚو پِترَن سۭتۍ لڑایہِ کران، صلاح ہٮ۪مَے بہٕ ہُمِس کٔرِتھ، ژےٚ دِمَے۔ خوٗن ریزی چھِ رٮ۪تہٕ وادٕ کران، بہٕ ہٮ۪مہٕ تٔمِس، بہٕ چھُس رسوٗل منٛزَس الچی، الچی۔ بہٕ چھُس نا اَوَے وَنان، بہٕ ہسا رسوٗل، بہٕ ہسا رحمت وَنَے بہٕ پَتہٕ، نبوت وَنَے بہٕ پَتہٕ۔ فی الحال بوز ژٕ، ہُمِس ہٮ۪مہٕ ژےٚ دِمَے، ہُمِس ہٮ۪مہٕ ژےٚ دِمَے۔ امام ابن حجر عسقلانی کران شرح حدیث پاکس۔ رسول گوٚو، أمۍ کیٛاہ دیُت رسول؟ بازار عکاظ تہِ بیٚیہِ یِم بِچارٕ گٔے، اَسہِ وۄنۍ رٮ۪تہٕ وادٕ آسہِ نہ، یا محمد کرِ فٲصلہٕ۔ دَپان، آ، ہُمِس وَن ہیٚرِ کَنہِ یُس چھُ، یِم بَنوو۔ وَلہٕ سا بہٕ کرو فٲصلہٕ۔ کٲنٛسہِ ما نیوٗ ژوٗرِ کٲنٛسہِ کینٛہہ، بہٕ چھُس بَجاس۔ نبوتُک اعلان گوٚو پَتہٕ۔ یِتھَے کٔنۍ میٛانیو دوستو، گۄڈٕ کٔرٕتھ ژےٚ پَژھ کَس؟ رسول خدایَس۔ تَوَے چھُکھ ژٕ با ایمان۔ کیٛاہ چھُکھ؟ با ایمان۔ ہر جایہِ، کُنہِ جایہِ چھُنہٕ اعلان، یا ایھا الذین مسلمو، یا ایھا الذین اسلمو۔ اے تِمو لوٗکو یِمو اسلام کوٚر قبوٗل۔ اے یِمو ایمان۔ ایمانس تہٕ اسلامس چھُ واریاہ فرق، واریاہ فرق۔ ییٚمِس یوٗت عربی زبٲنۍ پٮ۪ٹھ دسترس چھُ، سُہ چھُ پتہٕ وَنان، انا لا آمنت بک، اے بہٕ نہ اَنے نہٕ ژٕ مانتھٕے نہٕ۔ ایمان گوٚو مانُن، نبی مانُن۔ صلی اللہ علیہ وسلم۔ یِتھَے کٔنۍ بوٗزِو تُہۍ حضرت ابو ہریرہ فرماوان، امام قیم جوزیَن کوٚر بیان، فرماوان سند واتناوان حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ فرماوان، فرمو اسہِ حضرت نبی برحق صلی اللہ علیہ وسلم۔ ما من مسلم یسلم علی فی شرق ولا غرب الا وانا۔ یُس مسلمان با ایمان نیکوکار مےٚ مشرقس مغربس منٛز آسہِ، سُہ پرِ مےٚ سلام۔ درود نہٕ؟ سلام۔ سُہ پرِ مےٚ سلام۔ وملائکۃ ربہ نرد الی علی۔ مےٚ یِم ملک چھِ ییٚتٮ۪تھ روضہ مطہرس پٮ۪ٹھ۔ کۭتیاہ چھِس؟ کۭتیاہ پھِرِ بوٗزُو؟ 70,000 ملک چھِ نبیَس وٕنکیٚس۔ کٔژ؟ 70,000۔ نبی فرماوان، یِم چھِ تس اَنان، وعلیک السلام۔ اَتی پٮ۪ٹھ دِوان چھِس عالم۔ اَتھ پٮ۪ٹھ چھُ ژےٚ ایمان۔ چھُنہ؟ اہن حظ۔ اَتھ پٮ۪ٹھ چھِ ژےٚ پَژھ۔ ییٚلہِ کَجہِ پیٚچھِ کَرو گَرِ کٲفرِ ہِنٛدۍ پٲٹھۍ خۄدا رٔچھِنۍ، تیٚلہِ کیٛاہ وَنو؟ کَس چھِ سجدٕ کَران، کیٛاہ چھِ کَران؟ سون اسلام چھُ راز، چھُ رازدٲنی۔ چھَنہ؟ اہن۔ بار بار چھُ ویٹھۍ راز چھُس تۄہہِ وَنان۔ اہن۔ اِنسان چھُ پَکان اَمہِ دِس بُڈو۔ سُہ گوٚو محمد صلی اللہ۔ معراج۔ چھا ٹھیٖک؟ اہن۔ اِنسان چھُ پَکان کھٮ۪وان ابو بکر صدیقس سۭتۍ۔ یِہوٚے فرماوان، یطعمنی ربی ویسقین۔ مےٚ چھُ خۄدا تہِ کھیٛاوان تہٕ چاوان۔ اَسہِ پٮ۪ٹھ پَژھ۔ اہن۔ فرمووُکھ، نرد، ترد علی، أمِس چھِ یِم 70,000 ملک واپس دِوان۔ یِتھَے کٔنۍ چھِ پھیران آسان ڈیوٹیَن پٮ۪ٹھ یِم ملک، سیاحین، ٹوٗرِسٹ۔ اہن۔ ٹوٗرِسٹ کہِ لحاظ چھِ یِمن خۄدا کڑان، نیٖرِو سا، کٔرِو سا ٹوٗر۔ ژھوٚرُے ٹوٗر نہٕ، تۄہہِ نہ چھُو نہٕ نِشاط باغ وٕچھُن کینٛہہ، تۄہہِ نہ چھُو نہٕ جدہ وٕچھُن کینٛہہ، تۄہہِ چھُو نہٕ طائف وٕچھُن کینٛہہ، تۄہہِ چھُو وٕچھُن کُس کُس چھُ پران درود سلام، درود سلام بذات حضرت محمد۔ صلی اللہ علیہ وسلم۔ سیاحین یبلغوا عنی امتی سلام، یہِ چھُ انان سلام ؤٹۍ ؤٹۍ۔ یِم ٹوٗرِسٹ ملک، اہن۔ یِم تراوان چھِ ڈیر کران چھِ در خدمت نبی تاجدار صلی اللہ علیہ وآلہ۔